السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسہِ چھِ وۄمید زِ سٲنۍ یوٗٹیوٗب فیملی آسہِ بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز کیٛاہ بناوو أسۍ، یہِ زاننہٕ برٛونٛہہ کٔرۍتو تُہۍ سٲنۍ چینل لایک، شیئر تہٕ سبسکرایب۔ بیل آیکن کٔرۍتو پریس، تاکہِ سانٮ۪ن یِنہٕ واجنٮ۪ن ویڈیوَن ہٕنٛز نوٹیفکیشن واتہِ تۄہہِ تامَتھ بر وقت۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ بہٕ ترٛاوٕ لیٚجہِ منٛز آب۔ بسم اللہ الرحمن الرحیم۔ آز رَنو أسۍ ٹھوٗل تہٕ پٔژٕ گَنٛڈٕ۔ ٹھوٗل تہٕ پٔژٕ گَنٛڈٕ رَنٕنۍ چھَنہٕ کانٛہہ بٔڑ کَتھ، ٹھوٗل تہٕ پٔژٕ گَنٛڈٕ چھِ سٲری رَنان، مگر یِتھ کٔنۍ بہٕ آز رَنہٕ، یِتھ کٔنۍ چھِ تھوڑا ٹیسٹ گژھان ڈِفرَنٹ۔ ٹھوٗل تہٕ گَنٛڈٕ یِن زیادَے پَہَن مَزٕدار بَناونہٕ۔ یِم سِنۍ بَناوٕنۍ چھِ اَکھ بہانَے۔ دراصل چھُ میون مقصد کہِ سانہِ کٔشیٖرِ منٛز یِم اَسہِ کٲشرِ قدرٕ رایہِ، یُس کشمیٖریت اَسہِ رٲو، تَتھ گوٚژھ نَیہِ سَرٕ وَتھ باو لَگُن۔ تِم اِنسٲنی قدرٕ، سمٲجی قدرٕ، تِم گژھٕ اَسہِ واپس یِنہِ۔ تُہنٛدِ باپتھ بناوو أسۍ مۄختصر تہٕ دلچسپ ویڈیو، مگر اکھ گُزٲرِش چھِ، ویڈیو وٕچھزیو تُہۍ پوٗرٕ۔ ٹھوٗلن ترٛاوٕ بہٕ سِونس منٛز سوڈرِ چمچہٕ اکھ، بیٚیہِ ترٛاوٕ بہٕ یِمن نُنہٕ چمچہٕ اکھ۔ اَمہِ سۭتۍ چھِ ٹھوٗل یِوان اَصٕل پٲٹھۍ سِونہٕ، بیٚیہِ چھِ کٔنٛڈ تہِ وۄتھان اَصٕل پٲٹھۍ۔ بسم اللہ الرحمن الرحیم۔ ییٖتِس کالس ٹھوٗل یِن سِونہٕ، تیٖتِس کالس اَنہٕ بہٕ پٔژٕ گنٛڈٕ۔ پٔژٕ گنٛڈٕ أنۍ مےٚ پننہِ آنٛگن وارِ منٛزٕ۔ روٗد اوس، اس لیے چھِ یِمن رب۔ وۄنۍ کَڑٕ بہٕ یِمن چھۄکھ، یِمن تُلہٕ بہٕ یہِ رب پوٗرٕ پٲٹھۍ کرٛینٛجلِسٕے منٛز۔ تَپٲری کَرٕ بہٕ یِمَن دٮ۪ل تہِ صاف۔ پَتہٕ چھِ مےٚ یِم نِکراونی ییٚتٮ۪ن۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ نِکراو بہٕ گنٛڈٕ۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ تہِ گوشہِ گُزار کہِ سانہِ ماجہِ کٔشیٖرِ منٛز چھُ علمہِ ادبُک اَکھ خزانہٕ اَسہِ نِش موٗجوٗد، یُس اَسہِ دیُت چھُ پنٛنٮ۪ن صوٗفی گۄنماتَن ہُنٛد۔ ییٚلہِ أسۍ کٔشیٖرِ ہِنٛز توٲریٖخ چھِ وٕچھان، تَتہِ چھِ ادبٕچ موج لل دٮ۪د سرس۔ تہٕ تِمن پتہٕ چھُ شیخ العالم رحمتہ اللہ علیہ، ییٚمۍ اَسہِ کٲشُر قرآن عنایت کوٚرمُت چھُ۔ اَتھ پَزِ اَسہِ ضروٗر پھیُر دیُن تہٕ یِہِنٛدۍ یِم دٔپۍ چھِ سانہِ باپتھ وَتہٕ ہاوُک بَنان۔ مۄختصرن وَنہٕ بہٕ یہِ کَتھ کہِ یُس سرمایہِ اَسہِ روو، یِم قدرٕ اَسہِ رایہِ، یِم واپس اَننَس منٛز کَرِ اَسہِ یِمن گۄنماتن ہُنٛد کلام واریاہ مدد۔ گنٛڈٕ مۄکلٲے مےٚ نِکرٲوِتھ، وۄنۍ چھِ ییٖتِس کالَس ٹھوٗل تہِ سِونہٕ آمٕتۍ۔ ٹھوٗل چھِ آمٕتۍ سِونہٕ، وۄنۍ والہٕ بہٕ یِم بۄن گاگہٕ پٮ۪ٹھٕ۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ لاگہٕ بہٕ گاگَس تٲو، ییٖتِس کالَس یی تٲو، ییٖتِس کالَس بہٕ ٹھوٗلَن دٮ۪ل زٕ لَٹہِ۔ ٹھوٗلَن لَگاوو پٮ۪ٹھٕ تُرُن آب، تاکہِ یِم زٕ لوکھ اَتھٕ دَزَن نہٕ کینٛہہ۔ بسم اللہ۔ تُرنہِ آبہٕ سۭتۍ گٔے ٹھوٗل ٹھنٛڈٕ تُرنہِ آیہِ۔ وۄنۍ تُلہٕ بہٕ یِمَن کٔنٛڈ۔ بسم اللہ الرحمن الرحیم۔ ٹھوٗلَن تُج مےٚ کٔنٛڈ، وۄنۍ ترٛاوٕ بہٕ تایہِ تیٖل۔ بسم اللہ الرحمن الرحیم۔ ییٖتِس کالَس تیٖل یی، ییٖتِس کالَس کَرٕ بہٕ یِمَن ٹھوٗلَن زَدٕ۔ بسم اللہ الرحمن الرحیم۔ أتی چھِ یِمَن مصالہٕ اَندَر تام واتان تہٕ ٹھوٗلَس تہِ چھُ پَنُن یہِ مَزٕ نیران، میچھَر نیران۔ یہِ چھُ یَتھ سبزی سۭتۍ رٔلِتھ اَتھ الگٕے لطف دِوان۔ تیٖل چھُ پَکھ تہٕ آمُت۔ بسم اللہ الرحمن الرحیم۔ حال حالٕے آو ماجہِ ہُنٛد دۄہ تہِ مَناونہٕ۔ ماجہِ ہٕنٛدِس دۄہَس پٮ۪ٹھ کٔرۍ مےٚ تہِ ماجہِ یِم شعر اَرپَن۔ مےٚ چھِ وۄمید تۄہہِ کھَسن یِم ٹارِ۔ شِلَن شہجار گُلَن سبزار موجی، ژٕ چھَکھ در دِل تہٕ مُہِمٕچ یار موجی۔ چھَم ہمدم تہٕ پرٛٮ۪تھ وِزِ میٛٲنۍ در دِل، ژٕ چھَکھ اَسہِ بارنٮ۪ن مِلژار موجی۔ پرٛٮ۪تھ کانٛہہ دود ژےٚ ووٚنمَے تہٕ بوٗزُتھ، چھۄکَن میٛانٮ۪ن ژٕ چھَکھ بُلگار موجی۔ ژٕ چھَکھ صبرٕچ مُجسم عشقہٕ موٗرت، دُعا چٲنی مےٚ چھِم درکار موجی۔ چھِ چانے سۭتۍ اولادن تہِ تسکیٖن، ژےٚ روٚس چھِنہٕ شُرۍ لوان کھنٛڈہار موجی۔ یِم کینٛہہ شعر کٔرۍ مےٚ پیش تَمہِ کلام منٛزٕ، تہٕ مےٚ چھِ وۄمید تۄہہِ آسن پسنٛد آمٕتۍ۔ ییٖتِس کالَس آیہِ ٹھوٗل تہِ تَلنہٕ۔ ٹھوٗلَن لوٚگ تٔلیُن، وۄنۍ تھاووکھ یِم تانٮ۪تھ لیٚجہِ منٛز تٔلِتھ۔ بسم اللہ الرحمن تیٖلَس تُلہٕ بہٕ أڑ ہن تھوٚد تیٖل، تیٖل چھُ زیادٕ، اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ گَنٛڈٕ تَلنہٕ باپَتھ۔ بسم اللہ الرحمن الرحیم۔ گَنٛڈٕ ترٛاووکھ تیٖلَس پٮ۪ٹھ۔ نُنہٕ رَژھِ ہنا چھَکو گَنٛڈَن۔ تٔلنِس پٮ۪ٹھ نوٗن ترٛاونہٕ سۭتۍ چھِ گَنٛڈَن ؤلۍ ؤلۍ تٔلیُن لَگان۔ وۄنۍ تھاوٕ بہٕ یِمَن ٹھانٛڈ۔ گَنٛڈَن لوٚگ تٔلیُن، وۄنۍ ترٛاوٕ بہٕ گَنٛڈَن مصالہٕ۔ وٕچھتو بہٕ کُس کُس مصالہٕ ترٛاوٕ گَنٛڈَن آز۔ گۄڈٕنیتھٕے ترٛاوٕ بہٕ لیٚدٕر، دوٚیِم ترٛاوٕ بہٕ مرژٕوانٛگُن، وۄنۍ ترٛاوَس بٲدیان چمچہٕ ہنا، وۄنۍ ترٛاووس اجوایِن تہٕ بیٚیہِ چھِ یَتھ منٛز کَہوٕ ٲلہٕ زٕ ترٛےٚ، یہِ تہِ ترٛاوو اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ پُدنہٕ تہٕ میتھِ ہُنٛد اکھ چمچہٕ یَتھ رَلہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ بیٚیہِ نُنہٕ رَژھِ ہنا، تِکیٛازِ یِم چھِ ٹھوٗلَن سۭتۍ رَلاوٕنۍ، نوٗن گژھِ برابر گژھُن ٹھوٗلَن تہِ۔ یِتھ کٔنۍ روزٕ بہٕ یِمَن کھَلَن کھَلَن دِوان۔ یہِ دۄدٕ پیالہٕ ترٛاوٕ بہٕ وۄنۍ یِمَن گَنٛڈَن۔ بسم اللہ الرحمن الرحیم۔ یَتھ روزٕ بہٕ کھَلَن کھَلَن دِوان۔ لیٚجہِ منٛز یِم مےٚ ٹھوٗل چھِ تھٲومٕتۍ، تِمَن ترٛاوٕ بہٕ آبہٕ گِلاس کھنٛڈ، تِمَن دِمہٕ بہٕ پاکھ، پَتہٕ رَلاوٕ بہٕ یہِ گَنٛڈٕ، زامُت دۄد تہٕ ٹھوٗل اِکوَٹَے۔ کھالوس بیٚیہِ گرٛٮ۪کہٕ رَژھِ ہنا تہٕ سیُن گژھِ تیار۔ پَتہٕ وٕچھتو مَزٕ کیٛاہ آسہِ یَتھ سِنِس گوٚمُت۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹرٛاے۔ یوٗتاہ تَلنہٕ، یَتھ لوٚگ وۄنۍ تیٖل نیرنہِ پٮ۪ٹھٕ نٮ۪بَر۔ اَمیُک مطلب گوٚو گَنٛڈٕ تہٕ زامُت دۄد چھِ تیار۔ وۄنۍ والہٕ بہٕ یہِ بۄن تہٕ ٹھوٗلَن ترٛاوو آبہٕ گِلاس، تِمَن دِمو تھوڑا پاکہٕ رَژھِ ہنا۔ بسم اللہ الرحمن الرحیم۔ یِم چھِ ٹھوٗل یَتھ کَتریوٗ لیٚجہِ منٛز، یِمَن ترٛاوٕ بہٕ آبہٕ گِلاس اَکھ تہٕ تاکہِ یِمَن تہِ گژھِ نا پَنُن ٹیسٹ نیرُن، یُتھ گَنٛڈٕ گژھن واریاہ مَزٕدار۔ یِمَن کھالو گرٛٮ۪کہِ ہنا، بیٚیہِ ترٛاووکھ لیٚدرِ رَژھِ ہنا۔ یہِ آبَن ژَمراوو یِمَن، تَمہِ پَتہٕ یِن گَنٛڈٕ تہٕ یِم رَلاونہٕ۔ بسم اللہ الرحمن، بسم اللہ الرحمن الرحیم۔ ٹھوٗل چھِ گرٛٮ۪کان، یِمَن ژَمیو یہِ آبہٕ ہن، یُس مےٚ یِمَن ترٛٲومٕژ ٲس، وۄنۍ روٗد یِمَن کَمٕے۔ وۄنۍ ترٛاوو اَتھ منٛز گَنٛڈٕ تہٕ کھالو گرٛٮ۪کھ تہٕ سیُن گژھِ تیار۔ وۄنۍ ترٛاوٕ بہٕ یہِ زامُت دۄد گَنٛڈٕ ٹھوٗلَن پٮ۪ٹھ۔ بسم اللہ۔ یَتھ دِمو وۄنۍ گرٛٮ۪کھ اَکھ تہٕ والوکھ بۄن، مگر ییٖتِس کالَس اَتھ گرٛٮ۪کھ وۄنۍ کھسہِ، تیٖتِس کالَس روزٕ بہٕ یَتھ تھوڑا کھَلَن کھَلَن دِوان۔ ٹھوٗل تہٕ گَنٛڈٕ آیہِ تیار۔ سِنِس چھِ خوشبوٗ یِوان، بہٕ چھَس دَپان بَتہٕ کھٮ۪مو جلدی جلدی۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ لیٚج بۄن تہٕ سیُن تھاوون شیہلاونہٕ باپَتھ۔ گَنٛڈٕ تہٕ ٹھوٗل گٔے تیار۔ یِمَن ترٛوو اَسہِ آزٕ زامُت دۄد۔ یِمَن چھِ مُشکُن دار یِوان۔ نٔیِس ویٖڈیوَس منٛز یِمو أسۍ تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔ اللہ حافظ۔